کیٛاہ وَنَے بہٕ اَتھ ڈوٗرِس پٮ۪ٹھ تہٕ تھوٚکُس یِم زنٛگَے آز ؤسِتھ۔ آز گوٚو اَتھ رۄہنَس ژوٗر کَرُن۔ وۄنۍ چھُنہ دۄہ کھۄتہٕ دۄہ نوٚو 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 فصلہ لاگُن۔ یِم رۄہنَن تام وٲلِتھ، کیٛاہ وَنہٕ، پَگاہ آسَن باقٕے، پَگاہ وال سا دِ سا گیٚج۔ آز پالزِ ہے کانٛہہ، یِم زنٛگ تہِ آے ؤسِتھ۔ بیٚیہِ وَنے مٔنٛزِم ییٚلہِ بہٕ یِمہٕ آے کٔہمہِ، آز چھِ کٔہِم شام، وُنہِ کیٛاہ سا آو نہٕ یہِ کِہیٖنۍ، ہہ؟ السلام علیکم۔ آ بھائی، وعلیکم، وعلیکم۔ ٹھیٖک؟ ہے، ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ بیٚہہ حظ، بیٚہہ حظ۔ آے خۄداے۔ ژےٚ بہٕ نظرِ دِژٕم، ژےٚ دَپیٛاتھ کٔہمہِ، شام لوٚگ گژھنہِ۔ حرام اگر ہٮ۪کتھٕے روٗز۔ کیٛازِ؟ پَنٕنۍ قسم۔ واریاہ دوٗرِ پٮ۪ٹھ پیوٚو یُن۔ ییٚلہِ ژٕ پھیوٗرُکھ دۄہَس گامَن دَہَن، ژےٚ کیٛاہ ہٮ۪کَتھ روٗزِتھ؟ ہتا گۄڈٕ پیوٚم أکِس جایہِ گژھُن۔ ہے، چٲنِس چھا آسہِ آسان ژھٮ۪ن؟ بیٚیہِ دَپیٛاس بابا تٔمِس لٔڑکہٕ سُنٛد فوٹو، أمِس کورِ بَچَس اوس فوٹو ہاوُن، تَنہٕ فوٹو تہِ ہووُن نہٕ کینٛہہ۔ آ، فوٹو تہِ ہاوَے بہٕ تٔمِس لٔڑکہٕ سُنٛد۔ آ، فوٹو ہاو ژٕ۔ آ۔ فوٹو حظ چھُ ضروٗری وٕچھُن۔ گۄڈٕ وٕچھکھ ژٕ فوٹوٕے، اَدٕ گژھی ژےٚ دِل تسلی گژھی ژےٚ تہِ گژھٕنۍ۔ آ، ژٕ ہاو تہٕ گۄڈٕ مےٚ فوٹو أمِس کورِ بَچَس خٲطرٕ۔ یہِ کیٛاہ چھُے نفرٕ سُنٛد فوٹو؟ ژےٚ چھُے اوٚنمُت سیلفی تُلِتھ أمِس۔ یہِ اوس اَنُن ہیٚرِ پٮ۪ٹھ بۄن تُلِتھ، لوٚنٛگہٕ ما آسہِ، ٹُنٛڈٕ ما آسہِ، ۂج زنٛگہٕ ما آسہِ، یِتھ کٔنۍ کیٛاہ سُہ تہِ ہاوَے، سُہ تہِ ہاوَے، سُہ تہِ۔ أمۍ چھِ بِچارَن سُہ ترٛوومُت۔ بیٚیہِ چھِ أنۍ مٕتۍ تِم سنیپ چیٹٕکۍ فوٹو، مےٚ کیٛاہ پَتہ چھِ أمِس چھا رنٛگ کھٲلِتھ۔ زبردست، زبردست۔ یہِ وٕچھ سا ژٕ۔ آے شاباش، ییٚتٮ۪تھ چھِ زنٛگہٕ تہٕ نَرِ تہِ ہاوان۔ زبردست، زبردست۔ أمِس کیٛازِ ہَتو پینٹَس گٔمٕژ یہِ ڈۄکھ ہِش؟ أمِس ما زنٛگ؟ یہِ گوٚو فوٹو، یہِ چھِ لٔڑکہٕ اے کلاس۔ آ، اَتھ کیٛاہ چھِ یِوان؟ یہِ چھِ زبردست لٔڑکہٕ، زبردست۔ أمِس چھَنہٕ وَنُن، أمِس چھَنہٕ وَنُن کہِ وٕچھ سا ژٕ۔ یہِ چھِ پینٹَس گٔمٕژ ڈۄکھ۔ اچھا۔ یہِ چھِ تَوَے باسان، یہِ چھُ زبردست لٔڑکہٕ، زبردست۔ ژٕ وٕچھ، أمِس سۭتۍ کر ژٕ کَتھ، ژٕ وٕچھ۔ مگر ییٚتہِ چھِنہٕ یہِ ڈۄکھ، مےٚ چھُ باسان أمِس زَن کُٹھٕے اوٗرۍ ژامُت، تَوَے۔ نہ، نہ، یہِ چھِ آسان، یہِ اَنو نزدیٖک پَہَم، وٕچھ سا ژٕ۔ وٕچھ سا۔ یہِ چھِ پینٹَس ڈۄکھ۔ جناب عٲلی، یہِ چھُ لٔڑکہٕ زبردست۔ أمِس ؤنۍ زِ پینٹہٕ پھَسہِ چھُ کَرُن پرٛٮ۪س رَژھا اَکھ، یہِ چھُ ہوورٮ۪ن ہاوُن۔ ہے، یِم چھِ پینٹ، یِم چھِ آز اورَے یِوان، یہِ چھِ اورَے یِوان، اچھا، اورَے۔ اچھا۔ اَہَن سا۔ یہِ چھُنہ فیشن درٛامٕتۍ، فیشن۔ اچھا، لٔڑکہٕ چھُ ٹھیٖکٕے، گَریُک آسُن باسُن کیُتھ کیٛاہ چھُ؟ لٔڑکہٕ چھُ زبردست ہے، یارا، مےٚ چھُ تُلمُت یِہِنٛدِس تَتھ سانَس وانَس یَپٲرۍ یَپٲرۍ یِمَن زٔمیٖن، تَتھ چھُ مےٚ سٲرسٕے ویٖڈیو تُلمُت۔ یہِ وَن تہٕ مےٚ، باغہٕ کۄنال کۭتیٛاہ چھِکھ؟ اے، وٕچھ سا ژٕ، یہِ گوٚو یِہُنٛد، وٕچھ سا ژٕ، یہِ گٔے یِہِنٛدِس زٔمیٖنَس شوٗٹِنٛگ۔ یِمَن چھِ ترٛےٚ مکان بَنٲیِتھ فِٹ۔ ٹھیٖک۔ آ، لٔڑکہٕ چھُ کُنُے۔ مکان چھِکھ ترٛےٚ، ترٛٮ۪ن جایَن۔ یِم ترٛےٚ کَتھ خٲطرٕ چھِ مطلب؟ بنوومُت اوٗرۍ، یِمن منٛز چھِ بِہٲرۍ آسان۔ پَتہٕ پونٛسہٕ زینان، آ، کِراے۔ پونٛسہٕ زینان، کِراے۔ یہِ گوٚو اَصٕل، یہِ گوٚو بِزنِس۔ زبردست، وٕچھ سا مکان۔ یہِ وَن تہٕ یہِ زٔمیٖن کوٗتاہ چھُکھ؟ ژٕ چھُکھا سا وَنان زٔمیٖن؟ اَہَن سا، اَتھ کیٛاہ چھُس وَنان؟ کَتھٕے مہٕ کَر، زٔمیٖن کوٗتاہ چھُ تِمن؟ کوٗتاہ چھُ؟ تِمن چھُ 12 کنال زٔمیٖن۔ 12 کنال ہسا؟ جناب، 12 کنال زٔمیٖن چھُ تِمن۔ ژٕ اوسُکھ اَمے وَنان، مےٚ دوٚپ زٔمیٖنَس 500 کنال چھُ، ہہ؟ زٔمیٖن چھَنا زبردست زٔمیٖن۔ زبردست، زبردست۔ یہِ وَن تہٕ یِم زٔمیٖنَس 12 کنال یِم چھِکھ۔ اچھا۔ یہِ چھا پَنُن مِلکیت کِنہٕ چھُکھ چَلان ہیوٚن؟ ہے، پَنُنے آسان۔ پَنُن۔ پَنُنے یہِ گژھِ آسُن تہٕ۔ پَنُن زٔمیٖن آسہِ۔ پانَس چھِ یہِ پَتہ، اوترَے مکانٕے تُلِکھ۔ آ۔ پننہِ سایٹہِ پٮ۪ٹھ، سایٹہِ پٮ۪ٹھ۔ آ۔ گوٚو زٔمیٖن چھُکھ پَنُنے، ہا؟ آ، زٔمیٖن چھُکھ پَنُن۔ چلو ٹھیٖک حظ چھُ۔ ژٕ کٔرۍ زِ وۄنۍ کٲم، ژٕ کٔرۍ زِ یہِ فوٹو مےٚ وٹساپَس سینڈ، بہٕ ہاوٕ أمِس کورِ بَچَس پنٛنِس۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ ژٕ کٔرۍ زِ کٲم، مےٚ چھُ چون نمبر یَتھ منٛز سیوٕے۔ آ۔ تہٕ بہٕ کَرَے شامَس ژےٚ فون، یورٕ گوٚو نا ژیر، بہٕ کَرَے ژیٖرۍ ژےٚ فون، بہٕ واتہٕ گَرٕ۔ ٹھیٖک۔ تہٕ بہٕ کَرَے ژےٚ فون، بیٚیہِ کَرَکھ ژٕ کٲم، تہٕ بیٚیہِ ترٛاو ژٕ اَتہِ چَندَس اَتھ اَتھ اَتہِ۔ کَرَکھ عٲش کٔرِتھ، ژٕ کیٛاہ وَنان دَنٛد ژیٖرۍ ژیٖرۍ؟ بہٕ دِمَے ژےٚ عٲش کٔرِتھ، مگر یُتھُے ژٕ وٹساپَس ترٛاوَکھ کورِ بَچَس کھوٚت پَسنٛد فوٹو، ژےٚ دِمَے بہٕ یِتھ کٔنۍ ژھۄپہٕ کٔرِتھ چاے۔ پَتھٕے گژھِ نہٕ کٲنٛسہِ لَگٕنۍ۔ نہ، بہٕ گژھٕ وٕنکیٚنَس خۄش۔ کر سا توتہِ گرٕ تام۔ نہ، ژٕ پیار، ژٕ پیار۔ اے، صبر تھاو، ژٕ وٕچھ مےٚ تام کیٛاہ یی۔ ژٕ پیار۔ وَلہٕ سا، کینٛہہ چھُنہٕ، خۄداے کَرِ سہلٕے تہٕ۔ نیر، کوٚرمَتھ خۄدایَس، وۄنۍ نیرٕ راتَس بیٚہہ۔ تہٕ بہٕ کَرَے فون وون تہٕ پَتہٕ گژھو أسۍ دۄنوَے تور نظرِ۔ آ، ٹھیٖک حظ چھُ۔ تہٕ بہٕ ترٛاوَے ژےٚ شامَس، گرٕ واتہٕ بہٕ، بہٕ ترٛاوَے ژےٚ فوٹو تہٕ سُہ ہٲوۍ ژٕ کورِ بَچَس، ہا؟ ٹھیٖک حظ، ٹھیٖک۔ تہٕ بہٕ نیرَے، ہا؟ آ، ٹھیٖک چھُ۔ تہٕ چلو۔ وۄنۍ یِمَے راتَس بیٚہہ گۄڈٕ۔ ہے، نہ، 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 نہ۔ نیٖرِو خۄدایَس حوالہٕ۔ اَدٕ کیٛاہ، بیٚہہ خۄدایَس حوالہٕ۔ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ۔ وٕچھ سا ژٕ فوٹو، أمِس چھِ لڑکاے۔ زٔمیٖن؟ آ۔ زٔمیٖن مہٕ کر ژٕ کَتھٕے، زٔمیٖن چھُ تِمن تیوٗت۔ ژےٚ کیٛازِ یِوان اَسُن؟ یا، اوس آسان یِہوٚے۔ مےٚ دوٚپ، أمِس کیٛاہ؟ یہِ ما گوٚو، یہِ ما؟ مےٚ دوٚپ، أمۍ ما دوٚپ، وَلہٕ بہٕ ہاوَے زٔمیٖن۔ اچھا، مےٚ کر زٔمیٖن کوٗتاہ چھُ تِمن؟ کوٗتاہ چھُ؟ کم سے کم۔ گۄڈٕ یہِ آسان گۄڈٕنیتھٕے۔ گۄڈٕ یہِ وَن حظ۔ ژےٚ کیٛازِ آسہٕ بہٕ روکان؟ السلام علیکم۔ آ۔ وارَے چھُ۔ زٔمیٖن چھِ تَپٲرۍ چھِنہٕ واتان کِہیٖنۍ۔ زٔمیٖن چھِ تِمن زبردست۔ اوترٕ اوس سُہ وَنان، زٔمیٖن چھِ اَسہِ کم سے کم 2-4 کنال نیران اَسہِ۔ زٔمیٖن چھُ درٛوٚگ۔ زٔمیٖنَس 10-12 کنال چھِ۔ یہِ نہ آسہِ۔